Class 7th, subject English. Today's topic: Three Questions story, concluding lecture. Leaving the wounded man, the king went out of the hut and looked round for the hermit. Before going away, he wished once more to get answers to his questions. The hermit was on his knees, sowing seeds in the beds that had been dug the day before. The king went up to the hermit and said, "For the last time, I beg you to answer my questions." "Wise man, you have already been answered," said the hermit, still bending down to the ground and looking up at the king as he stood before him. "How have I been answered? What do you mean?" "Do you not see?" replied the hermit. "If you had not pitied my weakness yesterday and had not dug these beds for me, you would have gone away. Then that man would have attacked you and you would have wished you had stayed with me. So the most important time was when you were digging the beds, and I was the most important man, and to do me good was your most important business. Afterwards, when the man ran to us, the most important time was when you were caring for him, because if you had not dressed his wounds, he would have died without having made peace with you. So he was the most important man, and what you did for him was your most important business. Remember then, there is only one time that is important, and that time is now. It is the most important time because it is the only time we have any power to act. The most necessary person is the person you are with at a particular moment. For no one knows what will happen in the future and whether we will meet anyone else. The most important business is to do that person good, because we were sent into this world for that purpose alone." یعنی یُس بادشاہن ترٛےٚ کوسچن ٲسۍ ترٛٲومٕتۍ کہِ یِمن ہُنٛد جواب پتہٕ باقیو نفرو، یتھ منٛز نہٕ یہِ بادشاہ سیٹسفاے گوٚو کینٛہہ۔ تہٕ اَمہِ پتہٕ ییٚمہِ ساتہٕ یُس یہِ زخمی نفر آسان چھُ، تہٕ یہِ چھُ أمِس اَمی جایہِ ترٛاوان بادشاہ، تہٕ یہِ چھُ وَنان أمِس ہرمِٹس، دَپان چھُس، وَن سا کہِ مےٚ ہسا ترٛایمٕے ژےٚ کیٛاہ تامَتھ کوسچن زٕ، تِمَن ہُنٛد آنسَر چھُکھ نہٕ ژٕ مےٚ دِوان کینٛہہ۔ تہٕ ہرمِٹ چھُ أمِس واپَس وَنان کہِ تِہُنٛد آنسَر میلے ژےٚ، یعنی تِمَن سوالَن ہُنٛد جواب لوٚگُے ژےٚ، مگر ژےٚ چھُنہٕ سَمجھ یِوان کینٛہہ۔ دَپان پانہٕ ہسا چھُنہٕ ہرمِٹ تھوٚد وۄتھان کینٛہہ، یہِ چھُ بیول آسان وَوان، یُس أمۍ یِم کالم، مطلب زٔمیٖن ڈوٗرۍ ٲسۍ کھٔنۍمٕتۍ، یعنی بیڈٕس ٲسۍ بَنٲومٕتۍ، یِمنَے اوس یہِ پانہٕ بیول وَوان۔ تہٕ یِتھَے پٲٹھۍ نٔمتھٕے ووٚن أمۍ یِمَن کہِ ژےٚ ہسا میلے تِمَن سوالَن ہُنٛد جواب۔ تہٕ یہِ چھُس وَنان کِتھ پٲٹھۍ، "How have I been answered? What do you mean?" یعنی کِتھ پٲٹھۍ؟ مےٚ چھُنہٕ یِوان سَمجھٕے کہِ مےٚ کِتھ پٲٹھۍ میوٗل جواب، تہٕ ژٕ کیٛاہ چھُکھ مےٚ یَژھان وَنُن؟ تہٕ وۄنۍ چھُ وَنان أمِس یہِ، "Do you not see?" replied the hermit، یعنی ہرمِٹ چھُ أمِس وَنان، دَپان چھُس، "If you had not pitied my weakness yesterday"، دَپان چھُس، اگر نہٕ ژٕ مےٚ راتھ مےٚ پٮ۪ٹھ رحم آیے کینٛہہ، یعنی آر آیے میون کینٛہہ، کیٛاہ آر؟ کہِ یہِ اوس بِچار کٲم کَران پانہٕ یہِ ہرمِٹ، تہٕ أمۍ ووٚن أمِس، وَلہٕ بہٕ پوشے ژےٚ کٲم کَرنَس، تہٕ اگر نہٕ ژےٚ تَمہِ ساتہٕ مےٚ پوشاتھ کِہیٖنۍ تہٕ یہِ زٔمیٖن کھٔنِتھ کِہیٖنۍ، you would have gone away، تیٚلہِ ہسا آسہٕ ہاکھ نہٕ ژٕ وٕنکیٚنَس زِندٕ کینٛہہ، ژٕ آسہٕ ہاکھ گوٚمُت۔ Then that man would have، یعنی أمۍ نفرَن ٲسی ژےٚ اَٹیک کوٚرمُت، یعنی یہِ اوس أمسٕے بیوٗٹھمُت زاگہِ، یُس یہِ میادَس یَس یہِ زخم اوس لوٚگمُت، یہِ اوس أمسٕے بادشاہَس زاگہِ بِہِتھ کہِ بہٕ ہسا مارَتھ ژٕ۔ مگر أمِس اوس قٕسمَت، أمۍ پوش ہرمِٹَس تہٕ یہِ روٗد راتَس اوٗرۍ، تہٕ أمۍ نِش بچاوُکھ ژٕ یِتھ پٲٹھۍ۔ اگر ژٕ واپَس یورٕ گٔیَکھ، ژٕ یَتَتھ مےٚ پوشاتھ نہٕ کینٛہہ، کٲم کَرٮ۪تھ نہٕ کینٛہہ، ژٕ ہسا آسہٕ نہٕ تیٚلہِ، تیٚلہِ آسہٕ ہاکھ ژٕ موٚمُت۔ تہٕ لہذا ہسا یہِ ہسا اوس چون important. That man would have attacked you and wished you had stayed with me. So the most important time was when you were digging the bed. یعنی لہذا اوس امپارٹنٹ ٹایم چانہِ خٲطرٕ سُے، ضروٗری وقت سُے، ییٚمہِ ساتہٕ ژٕ بیڈس لوٚگُکھ کھننہِ۔ اینڈ I was the, تہٕ یُس تہٕ بہٕ اوسُس، بہٕ ہسا اوسُس موسٹ امپارٹنٹ مین۔ کیٛازِ؟ And to do me good was your most important business. تہٕ یُس ہسا ژےٚ مےٚ سۭتۍ اَصٕل سلوٗک کوٚرُتھ، تہٕ یہِ ہسا ٲس امپارٹنٹ بِزنِس، یعنی امپارٹنٹ مین اوسُے بٕے، کیٛازِ ژٕ روٗدُکھ مےٚ سۭتۍ، تہٕ نَتہٕ ہسا آسہٕ ژٕ أمۍ، یُس یہِ زخمی نفر اَسہِ نِش ووت، کہِ أمۍ آسہٕ ہنکھ ژٕ مورمُت۔ تہٕ لاسٹَس چھُ اَسہِ یہِ لَگان پَتہ کہِ بہٕ وَنہٕ تۄہہِ لاسٹَس پٮ۪ٹھ ییٚمہِ مقصد کیٛاہ چھُ ییٚمہِ لیسنُک۔ The most necessary person is the person you are with at a particular. تہٕ دَپان یُس ہسا یہِ نفر چھُ، یہِ ہسا چھُ چانہِ خٲطرٕ ضروٗری، کیٛازِ یہِ چھُنہٕ کٲنٛسہِ پَتہ کینٛہہ کہِ فیوٗچرَس منٛز کیٛاہ گژھِ یا کَتَتھ سَمکھی ژےٚ یہِ بیٚیہِ۔ تہٕ مارل چھُ ییٚمہِ لیسنُک وَنو أسۍ شارٹسٕے منٛز، the most important business is to do that person good because we were sent into this world for that purpose alone. یعنی ییٚتہِ چھِ یہِ لَگان پَتہ کہِ خۄدا صٲبَن ہسا چھِ أسۍ اِنسان اَکھ أکۍ سٕنٛدۍ اَکار بَکار سوزنہٕ خٲطرٕ، یعنی خۄدایَن چھِ أسۍ سوٗزمٕتۍ یَتھ دُنیاہَس منٛز کہِ تُہۍ ہیٚزیو اَکھ أکِس ضوٚرَتھ یِوان، یعنی اَکھ أکِس گژھِ اِنسان ہیٚلٕپ کَرُن تہٕ کٕہٕنۍ تہِ گژھِ نہٕ اکیلا ترٛاوُن کینٛہہ، پرٛٮ۪تھ کٲنٛسہِ سۭتۍ گژھِ مطلب رُتُے ورتاوُن۔ یعنی یَتھ شعرَس منٛز تہِ چھُ اَسہِ وَنان کہِ شعر اَکھ تہِ چھُ کہِ دردِ دل کے واسطے پیدا کیا انسان کو، ورنہ اطاعت کے لیے کچھ کم نہ تھے کروبیاں۔ یعنی خۄدا صٲبَن چھِ تَوَے اِنسان بَنٲومٕتۍ یَتھ دُنیاہَس منٛز کہِ تُہۍ یِیِو اَکھ أکِس اَکار بَکار، نہ کہِ اَکھ أکِس سۭتۍ چھُنہٕ ظُلُم کَرُن کینٛہہ۔ تہٕ یِہوٚے چھُ مارل ییٚمہِ لیسنُک۔ Thanks.